Master king Khan. King Khan چھےٚ مےٚ ناو، کِنٛگ خان، ہاں، کِنٛگ خان۔ یَس نہٕ یاد آسہِ، ژٲپِتھ ترٛاوُن، ژٲپِتھ۔ کۄلہٕ کَس ژےٚ برٛونٛہہ کَنہِ یادٕے چھُکھ نہٕ کران یہِ۔ آز گژھی ژےٚ پَنُن پرٛژھُن پیوٚن یاد، یاد تھٲیزِ۔ ییٚلہِ ژٕ زامُت چھُکھ نا، سُہ تہِ گژھی یاد پیوٚن، یاد تھٲیزِ۔ ژٕ ہا چھُکھ وَننَے تہٕ کَرنَے لایان ماسٹر جی۔ ہے، بوزناوُن کیٛاہ چھُ؟ ہَتہٕ حظ ہَٹہٕ مَٹَس منٛز چھُکھ پوزار دِوان، زَن چھِ ہَفتَس اَتھٕ لٲگِتھ۔ مےٚ ووٚن نا ژےٚ بوزناوُن کیٛاہ چھُ؟ کیٛاہ ژےٚ چھے نا پَتہ بوزناوُن کیٛاہ چھُ؟ بہٕ کیٛاہ پاگل چھُسا؟ ہاپُت، ہاپُت، ماسٹر ووٚنُکھ ہاپُت۔ ہے، ہاپُت ووٚنُکھ ماسٹر، مےٚ بوٗز پنٛنیو کَنو ہاپُت، ہاپُت وَنان أمِس، ہاپُت۔ کٔمۍ ترٛوو یہِ اَسُن؟ اَسُن کٔمۍ ترٛوو؟ یہِ کَتھ کَتھ کُس کَران؟ میٛٲنِس کلاسَس منٛز بیٚیہِ ترٛایہِ اَسُن؟ زنٛگہٕ پھٕٹراوَس زنٛگہٕ۔ آ، ژےٚ ترٛووُتھ اَسُن؟ وَن پوٚز۔ ییٚمۍ حظ ووٚن ژٕ چھُکھ ہاپُت، الگہٕ منٛز ژوٚل اَسُن نیٖرِتھ۔ بیٹا، مےٚ وَنان چھِ کِنٛگ خان، ژےٚ چھُے نہٕ میون بُتھ وُنہِ وُچھمُت کِہیٖنۍ۔ پنٛجہِ ترٛاوَے نا، زَنہٕ ترٛٲیی ہاپُت پنٛجہِ۔